سانٮ۪ن درشکن چھُ میون مایہِ ہُت نمسکار۔ تُہۍ چھِو وٕچھان دی رایٹ نیوز تہٕ بہٕ چھَس بھارتی کور۔ یِتھ پٲٹھۍ تُہۍ زانان چھِو، پرٛٮ۪تھ وِزِ چھِ أسۍ پننِس سٹوڈیوَس منٛز اکھ خاص شخصیت بُلاوان، تِمن تۄہہِ سۭتۍ روٗبروٗ کرناوان، تِہنٛز زانکٲری تۄہہِ تام واتناوان۔ آز چھِ اَسہِ خاص شخصیت پننِس سٹوڈیوَس منٛز، دی رایٹ کنورسیشنس منٛز بُلٲومٕتۍ، بال کرشن سنیاسی جی۔ بھارتی جی، نمسکار۔ تہٕ بہٕ چھُس خۄش قسمت کہِ بہٕ اوٚنوس آز تۄہہِ پننِس سٹوڈیوَس منٛز کَتھ باتھ کرنہٕ خٲطرٕ۔ تہٕ بہٕ وَنہٕ گۄڈٕنیتھٕے یہِ کہِ مےٚ چھُ اصلی ناو بال مُکند ویشنوی۔ بہٕ چھُس شیشار محل حبہٕ کٔدلہٕ 1933 منٛز زامُت۔ میٲنِس گرِکِس بٕڈببس اوس ناو پنڈت سروانند ویشنوی تہٕ میٲنِس پتاجی یس پنڈت گوپی ناتھ ویشنوی، میانہِ ماجہِ سوماوتی ویشنوی۔ تہٕ پنڈت امرناتھ ویشنوی، یِم زن بٔڑۍ بارٕ سماج سُدھارک روٗدمٕتۍ چھِ، تِم ٲسۍ میٲنِس مٲلِس لۄکٕٹۍ بٲے، کٲنٛسۍ بٲے۔ تہٕ گرس منٛز روٗد اَسہِ لۄکچارٕ پٮ۪ٹھٕے، کیازِ میٲنۍ پتاجی پنڈت گوپی ناتھ ویشنوی ٲسۍ کہانی، ڈرامہ بیترِ ہندیَس منٛز لیکھان۔ اچھا۔ تہٕ پنڈت امرناتھ ویشنوی ٲسۍ آسان گرس منٛز، تِم ٲسۍ آرٹسٹ تہِ۔ تِم ٲسۍ واریاہہِ پھِرِ تصویٖر بناوان، فوٹو بناوان، لینڈسکیپ بناوان۔ تہٕ بہٕ اوسُس ہُمن تہِ وٕچھان تہٕ یِمن تہِ وٕچھان لۄکچارٕ پٮ۪ٹھٕے کہِ یِم کیٛاہ چھِ کران۔ یہِ اوس اَسہِ گرس منٛز ماحول۔ تہٕ أتھۍ سۭتۍ سۭتۍ روٗد اَسہِ اَتھ محلس منٛز، اَسہِ سۭتی اوس چنکرال محل۔ تَتہِ اوس غلام رسول سنتوش، یُس شعر فلسفُک بانی کار اوس، شٲعر زبردست اوس۔ تہٕ تِمن تہِ چھُس بہٕ واریاہ پھِرِ میوٗلمُت۔ تَمہِ یوٗرۍ اوس اَتھ بابا پوٗر علاقہٕ۔ تَتہِ ٲسۍ ماسٹر زِندٕ کول روزان۔ تِمن ٲسۍ ماسٹر جی وَنان تہٕ تِم چھِ کٲشرِ زبٲنۍ ہٕنٛدۍ گۄڈٕنِکۍ ساہتیہ اکیڈمی ایوارڈ وِنر۔ تہٕ یَپٲرۍ اوس سڑکہِ بیٚیہِ طرفہٕ روزان پنڈت دینا ناتھ کول نادم۔ پنڈت دینا ناتھ کول نادم تہٕ میٲنۍ پتاجی، یِم ٲسۍ لنگوٗٹی یار۔ اچھا۔ تہٕ یِمو بنوو یِکوَٹہٕ میٖلِتھ۔ بیٚیہِ ٲسۍ یِمن سۭتۍ دینا ناتھ، یِمن ٲسۍ وَنان، ہانجورا صٲب ٲسۍ اکھ، تِم، یِم، نادم صٲب، پنڈت گوپی ناتھ ویشنوی تہٕ دینا ناتھ مدن تہٕ بیٚیہِ تہِ واریاہ۔ یِمو کٔر کٲم، یِمو کوٚر اکھ سکوٗل ایسٹیبلش۔ اچھا۔ ہندو ہائی سکوٗل ٲسۍ اَتھ وَنان، یہِ اوس بٔڈیار گنپت یار واقع۔ تہٕ یہِ کوٚر یِمو 1938 منٛز یِکوَٹَے کھوٗلُکھ سکوٗل۔ کھوٗلُکھ سکوٗل۔ ہاں۔ تہٕ مےٚ تہِ چھِ اَکھ خۄش قسمتی کہِ بہٕ تہِ ییٚلہِ پَتہٕ پَرنَس ووتُس نٔیمہِ جمٲژ منٛز، مےٚ تہِ پوٚر أتھۍ سکوٗلَس منٛز، مےٚ تہِ کوٚر میٹرک اَمی سکوٗلَس منٛز۔ تہٕ قلمی ناو چھُ مےٚ بال کرشن سنیاسی، یُس مےٚ پَتہٕ 62، 61، 62 منٛز پانَس سۭتۍ نصب کوٚر۔ اچھا۔ تہٕ تَتھ تہِ چھُ وجہ یہِ کہِ ناو کیٛازِ آو مےٚ، کیٛازِ مےٚ روٗد گۄڈٕ پٮ۪ٹھَے اوس مےٚ اَکھ تیٲگی مِزاز اَکھ۔ تہٕ بھگوت گیتا سۭتۍ تہِ روٗد مےٚ بَڑٕ رُچی، بہٕ پَرٕ ہا۔ مےٚ پوٚر تَتہِ کہِ وٲرڈ لفظِ سنیاس کیٛاہ گوٚو۔ اچھا۔ یَتھ منٛز مےٚ یہِ ژھوٚٹ پٲٹھۍ نَنیو کہِ اَتھ سٲرسٕے آڈمبرس منٛز بِہِتھ تہِ آڈمبرٕ نٮ۪بر روزُن، تی ہسا چھُ سنیاس۔ سنیاس۔ تہٕ مےٚ کوٚر خۄش یہِ لفظ پننِس ناوس سۭتۍ۔ اچھا۔ تہٕ چوٗنٛکہِ کالجس منٛز تہِ گوس بہٕ پتہٕ سکوٗل نیٖرِتھ، گۄڈٕ ٲسۍ سکوٗلس منٛز، تتہِ اوس نہٕ مےٚ بال مُکُند کانٛہہ، تِمن اوس ژھوٚٹ گژھان، بال جی، بال جی، بال جی۔ اچھا، اچھا۔ تہٕ گوٚو بال کرشن، پتہٕ گوٚو بال کرشن سنیاسی۔ تہٕ اصلی ہیوٚت مےٚ لیکھُن ایز شٲعر، سُہ روٗد مےٚ ییٚمہِ ساتہٕ 1957 منٛز بہٕ ہندو سکوٗلہٕ نٔیمہِ جمٲژ پران اوسُس۔ اَتہِ کوٚر اَسہِ نٲدِم صٲبن انٹروڈیوٗس ترٛےٚ ژور، تِمو نیوٗ اَسہِ منٛز ژۄن پانٛژن بچن منٛز بڑٕ انٹرسٹ۔ تَتھ منٛز اوس اکھ رتِندر کول، سُہ گوٚو پتہٕ رِٹایر ایز DIG police. بیٛاکھ اوس شُمن کاو، تِم گٔے آرٹس فیٖلڈس منٛز۔ بیٛاکھ اوس بھوٗشن کول، تِم تہِ گٔے آرٹس فیٖلڈس منٛز۔ تہٕ بہٕ روٗدُس لِٹریچرس سۭتۍ۔ أمۍ کٔرۍ أسۍ انٹروڈیوٗس أتھۍ نٔیمہِ جمٲژ منٛز۔ أمۍ کٔرۍ أسۍ اَکہِ دۄہ انفارمیشن دفتر۔ تَتہِ کوٚرُن، تَتہِ اوس محمد یوسف ٹینگ، تَتہِ اوس شمیٖم محمد شمیٖم۔ دوٚپنکھ، ہے، پگاہ، تَتہِ اوس تعمیٖر نیران میگزیٖن۔ سُہ اوس اردوَس منٛز تہِ نیران تہٕ کٲشرِس منٛز تہِ۔ بیٛاکھ اوس نیران بچوں کا تعمیر۔ دوٚپُس، ہے، پگاہ ہسا گژھِ آسُن بچوں کا تعمیرس منٛز یِہُنٛد فوٹو، آج کے بچے کل کے ادیب۔ تٔمۍ کوٚر تہِ پتہٕ سُے۔ تہٕ شاید والٲے سۄے اَسہِ زیٖر۔ تہٕ پتہٕ گوٚو وارٕ وارٕ، ییٚمہِ ساتہٕ نیکی بدی أمِس سُنٛد آو، یِہُنٛد آو اوپیرا۔ تَتھ منٛز کوٚر مےٚ پانہٕ شموٗلیت، نٲدِم صٲب۔ تَتھ اوس ناو نیکی بدی، سُہ کوٚر سکوٗل کیو لڑکوٕے پیش، تَتھ ٲسۍ أسی کریکٹر۔ تہٕ اَتھ منٛز چھُ اکھ بٲتھ یِہُنٛد آو، مےٚ چھُ باسان، وۄتھی باغٕچ کُکِلی کوٗ کوٗ کٔرۍ کٔرۍ، جل تہٕ کُبِر منہٕ ناوٕنی۔ مےٚ چھُ باسان شاید اوٚبرَس تَل وۄزمَل لٔج مَس پٔتراوٕنی۔ بہٕ تہِ اوسُس ہیٚندِس منٛز، مطلب، چھِ کہانی لیکھان۔ یِم ٲسۍ اَسہِ دِوان، انعام دِوان، رُمال دِوان۔ مگر ییٚمہِ ساتہٕ بہٕ اَتٮ۪تھ گوس، مےٚ زَن گوٚو یکدم یہِ سٹرایِک۔ مطلب، یہِ چھِ بٔڑ خوٗبصوٗرت سٲنۍ بھاشا۔ ہے، یہِ تہِ چھا؟ بہٕ گوس پَتہٕ أمۍ سُنٛد فین۔ پَتہٕ اوس یہِ ریڈیوَس پٮ۪ٹھ آسان، بہٕ اوسُس دیوانہٕ گژھان۔ مےٚ چھُ نادر بوس۔ ہُتہِ ٲس أمِس لفظن ہٕنٛز ووکیبلری۔ مےٚ دوٚپ، یہِ لفظ، کٲشِر لفظ، بہٕ تہِ گژھٕ یہِ ہیٚچھُن۔ وارٕ وارٕ، وارٕ وارٕ پَتہٕ ووتُس بہٕ کالج تہٕ یہِ ہُنر پوٚک سٮ۪ٹھاہ برٛونٛہہ۔ برٛونٛہہ پوٚک اَمہِ یِتھ پٲٹھۍ تہِ کہِ تَتہِ اوس ایس پی کالجَس منٛز اَکھ ماحول اَکھ۔ تَتہِ اوس ہِندی ادھین کیندر، ہِندی لِٹریری وِنٛگ۔ بہٕ روٗدُس تَتہِ جویِنٛٹ سیکرٹری۔ پروفیسر چمن لال سپرو، ڈاکٹر رتن لال شاہ تہِ ٲسۍ اَسہِ ٹیٖچر۔ تہٕ تَتہِ اوس بزمِ ادب، کشمیری لِٹریری فورم۔ تَتھ روٗدُس بہٕ جویِنٛٹ سیکرٹری تہٕ رتندر کول روٗد سیکرٹری۔ تَتہِ اوس ایڈیٹوریل بورڈ، تَتہِ اوس نیران میگزیٖن، سُہ چھُ آز تہِ نیران، پرتاپ میگزیٖن۔ تہٕ تَتھ روٗدُس بہٕ ایڈیٹر کٲشرِس سیکشنَس۔ سُہ تہِ سَپُد سِلیکشن تِتھ پٲٹھۍ کہِ تَتھ اوس پروفیسر محی الدین حاجنی پٮ۪ٹھ۔ سُہ اوس ویل ریڈ، بَڑٕ سکالر۔ سُہ اوس مےٚ سیٚدِ سیوٚد اوس سُہ کَتھ مانان۔ تہٕ تٔمۍ تہِ ووٚن، گۄڈٕ ہیٚیِو سا امتحان، سا ہٮ۪مہوس تۄہہِ۔ ہیوٚتُن رِٹن، پَتہٕ ہیوٚتُن وایوا۔ پَتہٕ چھُ مےٚ تَتھ منٛز سُہ وَنان، ژٕ کیٛازِ چھُکھ یہِ سنیاسی، کیٛاہ گوٚو؟ تٔمِس کوٚر مےٚ تی، ووٚن مےٚ تٔمِس، یہِ مےٚ تۄہہِ ووٚنوٕ۔ دوٚپُن، اچھا، ژٕ چھُکھ تٔمِس، بہٕ کَرٕ گۄڈٕ کوٗشِش۔ تہٕ ییٚمہِ ساتہٕ پَتہٕ بہٕ آس تَتھ editorial boards editor for Kashmiri section، مےٚ پیوٚو تَتھ خٲطرٕ لیکھُن ایز ایڈیٹر۔ تہٕ أتھۍ لٔج مےٚ زِتٕنۍ تہٕ مےٚ لیٚچھ کٲشِر، ہِندی تہِ لیوٗکھ، مگر کٲشرِس گوس بہٕ زیادٕ رٲغب۔ تہٕ یوٚتام پَتہٕ۔ مگر اَکھ چیٖز چھُنہ، تۄہہِ چھُو کوٚرمُت ایم اے اِن پُلِٹِکَل ساینس، تہٕ پالِٹِکسَس کُن گوٚژھ آسُن اَتھ منٛز زیادٕ۔ روٗدا کینٛہہ تَتھ منٛز پالِٹِکسَس کُن؟ تَمیُک تہِ روٗد، تہٕ بہٕ لوٚگُس پَتہٕ اے جیٖز آفِس۔ حالانکہِ مےٚ ٲس نہٕ مرضی، مےٚ ٲس مرضی یا تہٕ بَنہٕ بہٕ ماسٹر یا گژھٕ بہٕ ریڈیوَس کُن۔ مےٚ ٲس نہٕ راے، بہٕ اَژٕ اے جیٖز آفِسَس۔ اچھا۔ تہٕ بہٕ چھُس ؤرچُؤلی ییٚمہِ دۄہ بہٕ اے جیٖز آفِسَس منٛز ژاس گۄڈٕنِچ لَٹہِ، مےٚ چھُ ووٚدمُت۔ اَمہِ پَتہٕ لیٖچھ مےٚ اَکھ نظم اَکھ، سۄ پٔر مےٚ واریاہَن جایَن صُبحَس۔ تَمیُک تھیٖم اوس یی کہِ بہٕ ہسا چھُس اَکھ بیکار تھرمامیٖٹر۔ اَتھ منٛز چھُ پارُد، یہِ چھُ مٮ۪نٹٔلی کَتہِ تام، یہِ چھُ اہربل کِس فالَس پٮ۪ٹھ بِہِتھ۔ مگر تھرمامیٖٹرَس پٮ۪ٹھ چھُ بِہِتھ، تھرمامیٖٹرٕچ کٲمٕے چھُنہٕ یہِ دِوان۔ تَتھ اوس لیوٗکھمُت تھرمامیٖٹر زَن بیکار۔ اچھا۔ یہِ گٔیہِ بَڑٕ ہِٹ تہِ واریاہَن جایَن۔ مطلب چھُ مےٚ یہِ وَنُن کہِ ایٚکچُؤلی یِم کَتھٕ آسہٕ، اَمہِ کھۄتہٕ تہِ اوسُس بہٕ زیادٕ فلسفس تہٕ سایکولوجی منٛز زیادٕ دِلچسپی تھاوان۔ کیٛازِ اَسہِ اوس ایس پی کالجہِ، فِلاسفی ٲس مےٚ سبجکٹ۔ تَتھ منٛز اوس اَسہِ سایکولوجی تہِ پرناوان تہٕ فِلاسفی تہِ۔ یوٗت بوٗزتو، مےٚ اوس یوٗت اِنٹرٛسٹ کہِ اَسہِ ٲس ایبنارمل سایکولوجی کورسَس منٛز۔ یعنی کہِ زَن پاگل کِتھ پٲٹھۍ چھُ گژھان، کیٛاہ چھُ گژھان، مٮ۪نٹل پرابلمز یِم گژھان چھِ، أسۍ ٲسۍ تِم تھیوریٹِکلی پران۔ پتہٕ چھُس بہٕ وَنان، پروفیسر اسد اللہ اوس تٔمِس ناو، مےٚ دوٚپُس، نہ حظ، اَکھ چیٖز اگر کٔرِو۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپ، اَسہِ نیٖتو کُنہِ دۄہ ایٚکچُؤلی یَتھ پاگل خان، أسۍ وٕچھو یِم کیسز۔ اگر یہِ شِزوفرینیا چھُ، شِزوفرینِک پیشنٹ کیٛاہ چھُ آسان؟ بِلکُل۔ اگر ییٚمِس مینیا چھِ، ڈُوَل پرسنلٹی چھِ، یہِ کیٛاہ چھُ؟ بہٕ ہسا وٕچھا۔ دوٚپُن، ژےٚ چھُے بَنُن۔ مےٚ دوٚپُس، مےٚ چھُ بَڑٕ شوق، بہٕ بَنہٕ ہا سایکالجسٹ۔ ٲس مےٚ راے، مگر تَتھ گٔے پَتہٕ بدل حالات تہٕ مےٚ پیوٚو پَتہٕ ایم اے پُلٹِکَل ساینس کَرُن۔ مگر یُس یہِ سایکولوجی، یُس زَن نفسیات، سایکولوجی یا فلسفہٕ، یہِ روٗد میانہِ شٲعری پٮ۪ٹھ کٲفی حٲوی۔ حٲوی، ہاں، ہاں۔ تہٕ یِم زَن مےٚ پَتہٕ کِتابہٕ لیٚچھِ، فرض کٔرِو، مےٚ چھُ گۄڈٕنِچی کٲشِر شٲعری لیٚچھمٕژ، سۄ آیہِ رِٹایرمٮ۪نٛٹ پَتَے نیوٗ۔ مےٚ اوس جمع کوٚرمُت 60 پٮ۪ٹھَے۔ مگر پَتہٕ ہیوٚک تہٕ ہیوٚک تہٕ تَتھ دوران ٲس سٹرگل، زِندگی ہٕنٛز دَبہٕ دَب، ذمہٕ وٲری۔ پَتہٕ کٔر مےٚ 2003 منٛز گۄڈٕنِچ کِتاب کَمپایِل، اَتھ چھُ ناو شرٛیٚتھ تہٕ ویٚتھ۔ یہِ ٲس 60 پٮ۪ٹھٕ، 60، 61، 62 پٮ۪ٹھٕ باضٲبطہٕ 2003 تام۔ تہٕ اَتھ درمیان وَنہٕ بہٕ اَکھ کَتھ اَکھ کہِ بہٕ کِتھ پٲٹھۍ گوس اِمٲرج، گۄڈٕنیتھٕے کِتھ پٲٹھۍ آس بہٕ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ یوٗنیورسٹی گٔیہِ تہٕ اَتہِ کوٚر اُردو ڈِپارٹمنٹَن، أسۍ سۭتۍ کَران مُشاعرٕ۔ کیٛازِ یِہوٚے ٲس لِٹریچَرَس سۭتۍ وابستہٕ۔ کُنہِ ما سا چھُ کانٛہہ سٹوٗڈنٛٹ یُس اَسہِ نِش یی، یُس اَتھ منٛز شموٗلیت کَرِ، مےٚ تہِ دیُت ناو۔ تہٕ بہٕ ووتُس تور، اَتہِ چھُس بہٕ وٕچھان پروفیسر حامدی کشمیٖری، پروفیسر رحمان راہی، امیٖن کامل، پروفیسر کاملی، اَتہِ چھُس بہٕ بٔڑۍ بٔڑۍ وٕچھان، مگر لٔڑکہٕ تہِ چھِ کینٛہہ۔ اَتہِ چھُ فاروق نازگیٖر، یہِ اوس ایم اے اُردو کران یِمن دۄہن، فاینل ییرَس۔ اَتہِ وٕچھ مےٚ مگر یِہوٚے زیادٕ کنٹرول کٔرِتھ، یِہوٚے کران، یِہوٚے ماڈریشن تہِ دِوان، یِہوٚے تہِ کران، نریش تہِ کران یِہوٚے۔ مگر یُتھُے أسۍ لٔڑکہٕ بولان، لٔڑکہٕ تُلِن گۄڈٕ گۄڈٕ۔ تہٕ یہِ رژھِ ہنا باسان کہِ یہِ ہسا چھُ تِمن تھوڑا بہت نہ کران سُہ، وۄنۍ یِم چھِ لۄکٕٹۍ، یِم کیٛاہ کرن؟ اچھا۔ وۄنۍ ییٚلہِ میٲنۍ وٲرۍ وٲژ ترٛیٚیِم ژوٗرِم، بہٕ چھُس أنٛدرٕ گارمٮ۪س، مےٚ تہِ گژھِ یہِ، مےٚ چھِ پننہِ جایہِ چھِ مےٚ راے کہِ مےٚ یۄس یہِ نظم پرٕنۍ چھِ، تہٕ گۄڈٕنِچ چھِ مےٚ گۄڈٕنیُک مُشٲعرٕ زَن مےٚ، تہٕ یہِ چھِ سٮ۪ٹھاہ جان، مگر اگر اَتھ گٔے اورٕ یورٕ تہٕ یہِ گژھِ راے۔ خبر کیٛاہ تام مےٚ اَتٮ۪تھ، مےٚ آو۔ مےٚ دوٚپمَس، فاروق صٲب، بہٕ وَنہٕ ہا تۄہہِ کُن، تِمَن چھُ وُنہِ تہِ یاد۔ مےٚ دوٚپمَس، تۄہہِ کُن وَنہٕ ہا بہٕ اَکھ ٹوٚکھ اَکھ۔ دوٚپُن، فرمٲیِو۔ مےٚ دوٚپمَس، ڈٮ۪کہٕ پھٔلۍ نَے ہٕرۍ نَے آے پَنُن، پوٚز لولہٕ دُکانا منٛدٕ چھووُتھ۔ اوٚتہِ جام پھِرِتھ دُبہٕ پھِرنٲوِتھ، عشقُن ناو کوٚرُتھ رُسوا۔ مگر بہٕ وَنَے توتہِ، یہِ چھُ اَسان وَنُن۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپمَس، ڈٮ۪کہٕ پھٔلۍ نَے ہٕرۍ نَے آے پَنُن۔ یہِ گوٚو بَڑٕ خۄش۔ تہٕ ووٚنُس، وۄنۍ بوزناو بہٕ نظم۔ مےٚ بوزنٲو اَسہِ نظم، یہِ ٲس مےٚ لیٖچھمٕژ 68س منٛز۔ بہٕ اوسُس B A pass, B A final year اوسُس بہٕ مےٚ لیٖچھ۔ یہِ پٔر مےٚ اَتہِ، اَتھ اوس ناو لول۔ وَن کینٛہہ بند اَمِکۍ، یوٚت چٲنۍ نظر کَرِ مُنتہِ جِگر، ٹِکہٕ تار گِنٛدُن ہیٚیہِ لولہٕ ڈلس، ڈل لہرِ نژن بن وِگنہِ گٮ۪وَن۔ آسمانہٕ وسن رِنٛدٕ دورِ یُتُے، کش شام وٕچھن رۄپہٕ لٲگہِ گژھان۔ وِجہِ واو سُہ وۄلرس ٹوٹھ پنُن، چھلہِ زوٗنہِ مٔژِج تن ژھانٛٹہِ کڑٮ۪س، کڑِ گاڈ سری کوہ زار اسن، گٹہٕ رٲژ گژھن اڈ نیٚنٛدرِ ژلن۔ واہ، اتھ منٛز چھُ لاسٹس پٮ۪ٹھ، اتھ پٮ۪ٹھ چھُ پوٚتُس یِوان، ژٕ تہِ یٲرۍ وسکھ، یہِ اوس عشقیہ نظم، ژٕ تہِ یٲرۍ وسکھ مۄٹھ توٚملہٕ بٔرِتھ، کوٚت دورِ وسکھ، وَنہٕ توٚملہٕ مۄٹھا دِمہٕ سنیٖسَس۔ یہِ گوٚو بَڑٕ سٹرایِک نازکہِ صٲبَس۔ یہِ اوس پَتہٕ دۄہَے رَٹان، دوٚپُن، ہے، یہِ توٚملہٕ مۄٹھ، توٚملہٕ مۄٹھ بولان۔ اچھا، اَمہِ ساتہٕ چھُ پروفیسر حامدی، سُہ اوس اننت ناگ۔ یہِ اوس مےٚ ایس پی کالجہِ ٹیٖچر روٗدمُت۔ یُتھُے بہٕ پَران چھُس، مےٚ وُچھ، یہِ چھُ یِتھ پٲٹھۍ عٲنَکھ کَڑان۔ تٔمۍ أچھ ؤٹِتھ بوزان۔ مےٚ ییٚلہِ مۄکلوس پٔرِتھ، دوٚپُن، بیٹا، ایک بار پھر۔ مےٚ پوٚر، اَتہِ گٔے پِن ڈرٛاپ سایلنس، اَتہِ گٔے سایلنس۔ مےٚ میوٗل بَڑٕ سَخ۔ اَتہِ چھُ مےٚ پَتہٕ کاملی صٲب وَنان، اَمہِ گامہٕ۔ دوٚپُن، ژٕ ما چھُکھ گامُک؟ مےٚ دوٚپُس، نہ حظ۔ أسۍ ٲسۍ تِمَن ؤتھمٕتۍ چھَزبَل بَستہٕ۔ اچھا، اَتہِ اچھا۔ شیشال مۄہرِ پٮ۪ٹھ۔ مےٚ دوٚپمَس، نہ حظ، گامُک چھُس بہٕ چھُس چھَزبَل بَسان۔ دوٚپُن، گامُکُے یوت ہیٚکہِ یِژھ شٲعری کٔرِتھ۔ چھَزبَل تہِ گوٚو گامٕے۔ ٹھیٖک۔ ٹھیٖک۔ اَتہِ پٮ۪ٹھ گوٚو شروٗعات۔ تہٕ یُس پَتہٕ یہِ چھُ، یہِ نظم چھِ اَتھ منٛز تہِ، 73یَس منٛز۔ تہٕ اوور آل روٗد میانہِ شٲعری منٛز نٲدِم صٲبُن انفلوئنس تہِ۔ انفلوئنس کٲفی زیادٕ۔ مگر مےٚ گٔے ڈیویشن اَتٮ۪تھ کہِ بہٕ گوٚوُس سایکولوجی، نفسیات تہٕ فلسفس کُن زیادٕ۔ زیادٕ۔ مگر وَنن وٲلۍ چھِ وَنان، یِم زَن کرٹِک چھِ، تِم چھِ وَنان، ژےٚ ہسا چھی ترٛےٚ آر چانہِ شٲعری منٛز۔ اکھ ہسا چھُ ریولوشن، بیٚیہِ ہسا چھُ رومانس، تہٕ بیٚیہِ ہسا چھُ ریئلزم۔ ریئلزم گوٚو یَتھ بہٕ وَنان چھُس فلسفہٕ یا سایکولوجی۔ تہٕ پَزر چھُ یی۔ وۄنۍ اگر تُہۍ ؤنِو مےٚ یہِ کہِ اَہن سا، اگر ژےٚ ریولوشن چھُے تہٕ ژےٚ کیٛاہ اوسُے؟ مےٚ اوس سارٹ آف اے پروٹیسٹ آسان۔ تہٕ زَن گوٚو، مےٚ لیٖچھ اکھ نظم اکھ، یَتھ ناو اوس سونٛتھ۔ مےٚ لیٖچھ اکھ، یَتھ اوس صحرا۔ تہٕ مےٚ لیٖچھ بہار۔ یِم ٲسۍ ترٛٮ۪نوَے اے پروٹیسٹ، یُس زَن ایگزسٹنگ رِجیٖم چھُ۔ یِم یہِ دعویٰ کران چھِ، سُہ دعویٰ چھا پوٚز؟ بہار یَس منٛز لیوٗکھ مےٚ سیوٚدُے، بہارا، ژےٚ کٔمۍ سا ووٚنُے نو بہارا؟ گُلن ہوٚٹۍ گٔنٛڈم دیُن پزا سا بہارا؟ ووٚنُتھ یتھ پھُلے سُے چھُ رۄخ میون چٔکرِتھ۔ مےٚ دیُت ہوٚٹۍ گٔنٛڈم باغوانن بہارا، بہارا، ژےٚ کٔمۍ سا ووٚنُے نو بہارا؟ یہِ انہوٗر شبنم، یہِ سبزار دم پھٕٹۍ، چھُ زار بالا درٮ۪ن ہُنٛد یہِ شہجار دم پھٕٹۍ۔ ژٕ تُل یارٕ رٔمبیارٕ، بے آرٕ گرٛزوٕنۍ، چھُ پیچانہٕ بیٚیہِ میون جانانہٕ دم پھٕٹۍ۔ بہارا، ژےٚ کٔمۍ سا ووٚنُے نو؟ یہِ اوس پروٹیسٹ، یہِ اوس نادِم ٹایپ۔ یہِ اوس، I had inherited a sort of this thing. اچھا، پتہٕ زن گوٚو اَسہِ، فرض کٔرِو، بہٕ وَنو تۄہہِ تیٚلہِ بیٛاکھ تماشہٕ۔ یِم زٕ پویمہٕ بہٕ وَنو تۄہہِ بہٕ وٕنکیٚنَس، 85س منٛز، 82س منٛز، 83س منٛز کٔرِو تُہۍ اِمیجِن کہِ یہِ 90 پتہٕ گوٚو کہِ تَمہِ ساتہٕ یی مےٚ کانٛہہ تیُتھ وٮ۪ژارا۔ تُہۍ گٔژھِو حٲرتَس۔ 82س منٛز چھُس بہٕ اَکہِ دۄہ بِہِتھ ہنٛگہٕ تہٕ منٛگہٕ۔ مےٚ چھےٚ غزل اکھ یِوان۔ ناگہٕ جۄیہِ چھُ زہر تیلان، ہنا کھوٗژیو۔ زاگہٕ رۄیہِ چھُ قہر کھیلان، ہنا کھوٗژیو۔ گُلۍ چھُ موٗران پوٗرۍ کِنۍ سِری کھسوُن، کران وسوٕنۍ وُڈٕر اعلان، ہنا کھوٗژیو۔ شیٖنہٕ آنگن چھُ وُہان، راتھ کیُتھ مہ نیٖرِو، برٛنٛزِ برٛنٛزِ چھُ سحر شیران، ہنا کھوٗژیو۔ تہٕ 86 منٛز چھُ مےٚ کِتابہِ منٛز لیوٗکھمُت کہِ یہِ ہسا چھُ 86 منٛز۔ 86 منٛز چھُ مےٚ یِوان بیٛاکھ یہِ اکھ غزالہ۔ دُہُل تِہُل کھرٛستُک سمے چھُ أتھۍ پٮ۪ٹھ کاو، یِہوٚے یہِ شیٚچھ ہٮ۪تھ آو، شورٕ بٔرِتھ آیہِ ناو۔ ژپل زمانہٕ متیو، دیوارٕ ؤسۍ ؤسۍ آے، مکانہٕ خٲلی گٔے، مےٚ زن چھُ باسان جنگ چھُ میانہِ بستی منٛز۔ اتھ اوس نہٕ کِہیٖنۍ سمجھ۔ بہٕ چھُس کُنہِ ساتہٕ پانہٕ ہرکہٕ گژھان۔ اتٮ۪تھ چھُ مےٚ تران فِکرِ کہِ شٲعری چھِ اُپاسنا۔ پٔزۍ پٲٹھۍ۔ لیکھٕنۍ چھِ اُپاسنا۔ پٔزۍ پٲٹھۍ، یِتھ کٔنۍ تۄہہِ بوزنو۔ کیازِ یہِ چھُ دیوی ہُنٛد، بہٕ چھُس نہٕ وَنان مےٚ آو۔ مگر یہِ چھُ شاید کُس تام دِوان، ما شاید کانٛہہ چھا دِوان، کُنہِ ساتہٕ کانٛہہ وردان کہِ یہِ کر سا، ژےٚ چھُ آسان پگاہ سوٚت۔ تہٕ یہِ روٗد میون۔ اچھا، وۄنۍ یُس زَن یہِ انقلٲبی، یہِ پروٹسٹ کانسیپٹ چھُ، تُہۍ گٔژھِو حٲرتس، ییٚلہِ وۄنۍ 90 پتٕکۍ واقعات گٔے۔ واریاہ آیہِ ییٚتہِ لیکھنہٕ، اَسہِ لیوٗکھ یَتھ أسۍ وَنان چھِ لِٹریچر اِن ایٚگزایِل آو لیکھنہٕ۔ تَتھ منٛز آو واریاہ کینٛہہ تیُتھ لیکھنہٕ یَتھ منٛز زَن وَدُن چھُ پٔزۍ پٲٹھۍ۔ مےٚ تہِ ووٚد أکِس دۄن جایَن، مگر مےٚ سوٗنٛچ، میون اکھ کانسیپٹ، اکھ وِجن چھُ یہِ، یُس سُہ شٲعر چھُ، یہِ چھُ undeclared and unelected leader of the masses۔ بِلکُل۔ یہِ ہسا چھُ ریپرزینٹ کران the sentiments of the people۔ بِلکُل۔ کیٛاہ بہٕ لیکھا تی ییٚمہِ سۭتۍ لُکھ وَدن کِنہٕ بہٕ تُلکھ تِم تھوٚد؟ پتہٕ لیٖچھ مےٚ نظمہٕ۔ اَکہِ نظمہِ ہٕنٛدۍ چھِ کینٛہہ شعر۔ گُدرنٕے وَنُن سہل زِ کیٛاہ سپُد تہٕ کیٛاہ ویٚتُر۔ مُشکِلٕے چھُ کوٚنٛڈ بَنُن، تِکیٛازِ پوش زانٛہہ یژھا بَنُن ترٛشوٗل نیزٕ بم۔ گۄلابہٕ کٔنٛڈۍ ژےٚ نٲلۍ چھی تہٕ چھُکھ پھۄلان کَنٮ۪ن اندر۔ ژٕ کوٚنٛڈ بَنو، ژٕ لوٚنٛڈ وَٹو، پَشَس ژٕ یُتھ نہٕ آو سکھ۔ پھری شراوُنُے پھری، ہری ؤتھر ؤتھر ہری بہار آو۔ تہٕ کیٛاہ تہٕ آو؟ یہِ زیٹھ آو، یہِ ہار آو، گٔژھمہٕ ژٔر تہٕ نار آو۔ بار بار ییٚتہِ تہِ آو، أتھۍ وَدوٕ بہار آو۔ پھنوار آو، پھنوار آو۔ کران سُہ لارٕ لار آو۔ رتس أچھِس تہِ دار لٔج، سۄ دار کھٔژ وۄمن کُرِس۔ گۄلابہٕ گُل ژےٚ برونٛہہ تہِ پھٔلۍ۔ گۄلابہٕ کٔنٛڈۍ تِمن تہِ نٲلۍ کٔنٛڈیو کٔشیٖر آوٕرٲو تہٕ راوٕرٲو تِمو سیٚزر۔ پزر چھُ یی زِ نارٕ بٔسۍ گوٚمُت چھُ سوٚت تۄہہِ خرُن۔ گۄلابہٕ کٲشُر یُتھ کتیو؟ گۄلابہٕ کٲشُر یُتھ کتیو؟ گۄلاب روے چھا تہِ کانٛہہ؟ کنٮ۪ن کنڈٕے کنٮ۪ن اندر أژِن تِمن ترُکٮ۪ن تہِ وتھ کٔڑِنۍ۔ واہ۔ مُشکِلٕے چھُ کوٚنٛڈ بنُن، تِکیازِ پوش زانٛہہ یژھا بنُن ترٛشوٗل نیزٕ۔ امہِ پتہٕ تہِ یُس بیٛاکھ سونٛچ آو، اتھ منٛز تہِ روٗد پروٹسٹ۔ مےٚ ہیوٚک نہٕ زٕہٕنۍ تہِ ؤدِتھ تمہِ آیہِ۔ یہِ زن روٗز اکھ شٲعری، اکھ پویٹری آف ڈِفرنس منٛز۔ تہٕ یہِ چیٖز روٗد مےٚ شہریاہس منٛز تہِ۔ تہٕ یہِ پوٚک پتہٕ یُس زن میٲنۍ دوٚیِم کلیکشن آیہِ شٲعری ہٕنٛز، تتھ چھُ ناو گاہ تہٕ گنڈٕ۔ تتھ منٛز تہِ آو سایکولوجِکل، تہِ زن گوٚو سایکولوجِکل، فرض کرو بچہٕ وُچھ۔ أمِس چھُنہٕ مٲج ہٮ۪کان برٛسٹ فیٖڈِنٛگ کٔرِتھٕے۔ یہِ چھُ ماجہِ ہٕنٛزِ کۄچھِ منٛز، یہِ چھُ أمۍ سٕنٛدِس، وُچھ مےٚ۔ یہِ چھُ أمِس، یہِ چھُ نیوٚٹھ ژاپان پَنُن، ماجہِ ہُنٛد مَس چھُ سۭتۍ تھاوان، تھاوان نیوٚٹھ۔ أمِس چھُ اوٚش وَسان، یہِ چھُ پنٛنِس أچھِس ایڈرَس کران۔ أچھ پھِرِ روٚٹمُت۔ وَن با أچھ پھِرِ۔ أچھ پھِرِ روٚٹمُت۔ کیٛازِ میٛٲنِس أدرِس مۄدرِس بُتھِسٕے کیٛازِ وُچھان چھُکھ پھِرِ پٮ۪ٹھٕ رٲتۍ؟ آمُت ما چھُکھ زٮ۪نہٕ برونٛہہ گۄڈٕ میٛٲنِس منہٕ کِس تاہ خانس منٛز؟ وٲتِتھ ما چھُکھ میٛٲنِس حالس گۄڈٕ پٮ۪ٹھٕ ٲخٕرس تہٕ از تامتھ؟ وَن أچھ پھِرِ وَن۔ دیُتنم زانٛہہ، دیُتنم زانٛہہ بب چنہٕ کِنۍ، چنہٕ کھۄتہٕ برونٛہہ کُن۔ ترٛیش ہمیُن ما، ترٛیش ہمیُن، ژٔجِم ما، ترٛیش سٮ۪ٹھاہ چھَم، کر تے کر کیٛاہ؟ وَن أچھ پھِرِ وَن۔ سایکولوجِکل نۄقطہٕ۔ یُس زَن یہِ چھُ أچھ پھِرِ سۭتۍ کَتھ کران۔ یوٗتھ چھُ، جوٲنی چھِ، أمِس چھُ آوُٹ بٔرسٹ گژھُن، أمِس چھِ تیٖتۍ وٮ۪ژار، سایکولوجی، نفسیات۔ مگر یہِ چھُ دَم پھٕٹۍ۔ مگر وَنان کیٛاہ چھُ؟ یہِ چھُ ایکسپریشنز دِوان، أمۍ سُنٛد بُتھ چھُس بہٕ ایکسپریشنز ییٚمہِ ساتہٕ بہٕ وَنان چھُس۔ کھٕرٕ پچہِ گِنٛدٕ۔ یہِ چھُ کھٕرٕ پچہِ بناوان اکھ سِمبل اکھ۔ کھٕرٕ پچہِ گِنٛدٕ۔ دَپان چھُس، تہٕ دَپان چھُ، نَتہٕ کُس دی ہے نَتہٕ دَکہٕ بَتہٕ تھالَس۔ نارٕ علاوَس کُس دی ہے بٕتھِ پان تہٕ دَزِ ہے۔ وِرِ وارَس منٛز بیٚہنَس چھا اِنکار، اَما پوٚز؟ سونٛچان چھَس نا کَتھٕ ما وۄتھنم عامن کامن، صُبحن شامن أنٛزرُن گوٚژرُن میونُے آسہِ۔ نَتہٕ گوٚژھ مےٚ تہِ وَچھِ توٚت توٚت آسُن۔ برٛونٛہہ کَنہِ مۄلوُن موٚت گوٚژھ آسُن، یَکھ گوٚژھ آسُن لوٚگمُت موتَس۔ اَسہِ گوٚژھ رُت ہیوٚت اَنٛد برٛونٛہہ کُن آسُن۔ منٛدچھان چھَس نا کھٕرپَچہِ گِنٛدنَس۔ شُرۍ لٲزی چھَم اَسہٕ نَژٕ۔ کَرٕ کیٛاہ تھَرٕ چھَم۔ عالم ما وٕچھ دٲدِش مےٚ۔ یہِ چھُ بیٛاکھ اَکھ اِنہیرنٹ برسٹ، بِلکُل۔ یوٗتھفُل برسٹ۔ ہُہ چھُ بچہٕ سُنٛد برسٹ۔ اَتٮ۪تھ چھُس بہٕ نفسیات، اَتٮ۪تھ چھُس منووِگیانَس تھپھ کٔرِتھ۔ تہٕ فلسفس چھُس بہٕ تھپھ کٔرِتھ، ییٚتٮ۪تھ زَن بہٕ وٕچھان چھُس، ییٚتٮ۪تھ زَن آدھیاتم تہِ چھُ تہٕ منووِگیان تہِ چھُ، جویِنٹ چھُ۔ جویِنٹ چھُ۔ تہِ زَن گوٚو بہٕ چھُس أکِس جایہِ وَنان، کیٛاہ ہٮ۪کا بہٕ تہِ، غزل چھُ، کیٛاہ ہٮ۪کا بہٕ تہِ گاوِ ہِنٛدۍ پٲٹھۍ گاسہٕ کھٮ۪تھ دۄدٕ کھار دِتھ؟ کیٛاہ ہٮ۪کا بہٕ تہِ گاوِ ہِنٛدۍ پٲٹھۍ گاسہٕ کھٮ۪تھ دۄدٕ کھار دِتھ؟ یہِ چھُ اکھ کونٹرڈکشن، مگر کانسیپٹ چھُ کہِ گاو چھِ کھٮ۪وان، سۄ چھِ دِوان، أسۍ مَنُش چھِ کھٮ۪وان، أسۍ کیٛاہ چھِ دِوان؟ أسۍ چھِنہٕ کِہیٖنۍ دِوان۔ تِم چھِ ڈیلیور کران، تِم چھِ دِوان، أسۍ کیٛاہ چھِ کھٮ۪وان؟ لہذا یُس یہِ لٹریری پہلو مےٚ ووٚن، تہٕ ترٛیٚیِم کِتاب آیہِ مےٚ حال حالٕے لٹریچرس منٛز، سۄ چھِ پروز۔ سُہ تہِ چھُ کٲشِر پٲٹھۍ، کٲشرِسٕے منٛز۔ تہٕ وۄنۍ دٔپِو تُہۍ کہِ تَتھ کیٛاہ سا چھِ نوعیت؟ تَتھ چھِ نوعیت یہِ کہِ تَتھ چھُ مےٚ لَلہِ پٮ۪ٹھ، تِم چھِ ریسرچ آرٹِکلز۔ اچھا۔ لل دٮ۪دِ پٮ۪ٹھ چھُ مےٚ لیوٗکھمُت کہِ لل دٮ۪دِ پٮ۪ٹھ چھُ، چوٗنٛکہِ تٔمِس مُتعلِق چھُ کہِ یہِ ہسا اوس شیوِزمَس سۭتۍ آسان، شیوِزمَس اوس أمۍ سُنٛد اَکھ سونٛچ۔ مگر مےٚ کٔر کٲم کہِ مےٚ نیوٗ أمۍ سُنٛد نفسیٲتی پہلو۔ سایکولوجِکل اورینٹیشن کیٛاہ چھِ أمۍ سٕنٛدٮ۪ن واقعن ہٕنٛز؟ مےٚ کٔر تَتھ پٮ۪ٹھ ٹراے، مےٚ کٔر تَتھ پٮ۪ٹھ کوٗشِش، مےٚ کوٚر تَتھ پٮ۪ٹھ ریسرچ کہِ یِم أمۍ سٕنٛدۍ واقعہٕ چھِ، تَتہِ کیٛاہ چھُ ہیوٗمن سایکولجی یۄس چھِ، سُہ کِتھ پٲٹھۍ چھُ اُبران تِمو واقعو منٛز، سُہ کِتھ پٲٹھۍ چھُ نوٚن نیران۔ اگر سُہ وَنان چھُ فلسفہٕ، اگر سُہ وَنان چھُ آدھیاتم، تہٕ أتتھٕے کَتہِ چھُ آدھیاتمَس تہٕ نفسیاتَس کَتٮ۪تھ چھُ واتان؟ اَمہِ آیہِ کٔر مےٚ أمِس پٮ۪ٹھ کٲم۔ بیٛاکھ وُچھ مےٚ یُس زَن سٲنۍ صوٗفی شٲعری چھِ، تَتھ پٮ۪ٹھ کٔر مےٚ کٲم۔ بیٛاکھ مضموٗن چھُ مےٚ لیوٗکھمُت، سُہ چھُ سُہ آدھیاتم اوور آل۔ تَتھ چھِ أسۍ وَنان تصوف، یَتھ منٛز أسۍ وَنان چھِ نان ڈُوَلِزم۔ ژٕ تہٕ بہٕ نہٕ، سُہ گوٚو دویت۔ ادویت گوٚو ژٕ تہٕ بہٕ کُنُے۔ ژٕ بہٕ کُن۔ اہم پرموسمی، اہم برہموسمی۔ بہٕ تہِ ژٕے، ژٕ تہِ بٕے۔ تہٕ کُنُے بیٚیہِ نہٕ کِہیٖنۍ۔ یہِ، اَتھ چھِ تصوف وَنان، اَتھ چھِ آدھیاتمٕچ اَکھ سۄ سیٖڑھی وَنان، یوٚتَتھ وٲتِتھ پَتہٕ اِنسان چھُ أکِس بٔجِس لایٹہِ منٛز، بٔجہِ روشنی منٛز آسان۔ تہٕ یہِ چھُ بیٛاکھ پہلو میٛانہِ لیکھنُک، یہِ تہِ چھُ اَتھ منٛز آمُت۔ تہٕ پَتہٕ چھُ اَتھ منٛز آمُت کٲشِر لیٖلا شٲعری یۄس چھِ، تَتھ پٮ۪ٹھ تَمیُک پَتھ کال کیٛاہ چھُ، تہٕ 90س تام یۄس سٲنۍ لیٖلا شٲعری چھِ، بھکتی کاوی یُس سون چھُ، تہٕ سُہ چھُ اَکھ بَڑٕ ڈِٹیلٕز مےٚ تَتھ پٮ۪ٹھ کَتھ کٔرمٕژ تہٕ وِستار پوٗروَک۔ تہٕ پَتہٕ یُس 90 پَتٕچ لیٖلا شٲعری آز تام چَلان چھِ، کیٛاہ یہِ چھا تِژھٕے؟ اَتھ چھا کینٛہہ ڈیویشن آمٕژ؟ یہِ چھُ تُہُنٛد پروز۔ یہِ چھُ پروز مےٚ، یہِ آیہِ اَکھ کلیکشن، اَتھ چھُ ناو سونٛچہِ سوٚدُر۔ تہٕ أتھی وَنہٕ بہٕ بیٛاکھ کَتھ کہِ مےٚ اوس ماتا مال طرفہٕ ماجہِ ہُنٛد بٕڈِبَب، تۄہہِ آسِوٕ ناو بوٗزمُت، ٹھاکُر شِو منوتی۔ تِم ٲسۍ بھکتی پویٹ۔ تِہنٛز چھُ کیٛاہ سُہ، ہا کیولو کیول چھُ سُہ، سۄ چھِ تِہنٛز لیٖلا۔ یا سب شبد درشن چانی، آنند گھنٹا چھِ میٛانہِ۔ یِم چھِ ٹھوکُر شِو منوتی کہِ لیٖلایہِ۔ یہِ تہِ چھُ تٔمۍ سٕنٛز یۄس کِتاب، سۄ چھِ 1950 امرت ساگر، سۄ چھِ مےٚ نِش بٔچِتھ۔ سۄ چھِ مےٚ نِش۔ تہٕ یہِ تہِ اوس مےٚ اَتھ ہیرِڈِٹری وَنوا، یہِ تہِ اوس میٲنِس ورثس منٛز۔ تہٕ شاید پتا جی یَپٲرۍ لیکھان، ہُپٲرۍ ہُہُنٛد تہٕ گرِ کہِ طرفہٕ تہِ تہٕ ماتامال کہِ طرفہٕ تہِ، دۄنوٕنی طرفہٕ۔ بیٚیہِ یُس زَن تُہٕنٛز سراونڈِنٛگ روٗزمٕژ چھِ، سۄ تہِ چھِ لِٹریری روٗزمٕژ سٲنی ادیٖبن سۭتۍ۔ بِلکُل۔ تہٕ اَمہِ پَتہٕ کِتھ کٔنۍ وٲتِوٕ تُہۍ اِنٛگلِش رایٹِنٛگ پٮ۪ٹھ؟ اِنٛگلِش رایٹِنٛگ یُس زَن تۄہہِ لیٖچھمٕژ چھو، Chronicles of Kashmir, and that book has been dedicated to late Pandit Amarnath ji Vaishnavi، تَتھ مُتعلِق ؤنۍتو۔ بہٕ کَرٕ اَتٮ۪تھ یِتھ پٲٹھۍ گۄڈٕنیتھٕے کہِ یُس مےٚ ووٚن تۄہہِ 2000 2004 منٛز آیہِ مےٚ اکھ کِتاب، کٲشِر شٲعری۔ 2014 منٛز آیہِ مےٚ بیٛاکھ شٲعری۔ اِن بِٹویٖن یُس 2004 پٮ۪ٹھ 2014 تامَتھ آیہِ، اوٚتامَتھ لیٖکھۍ مےٚ ژور انگریزس منٛز ریسرچ پیپرز۔ سُہ اوس پیورلی سایکو سپرچُویلٹی، نفسیات، سایکولوجی تہٕ ادیان۔ سُہ تِم تہِ لیٖکھۍ مےٚ انگریزس منٛز۔ تتھ پٮ۪ٹھ چھپے زٕ فُل فلیج چیپٹر، زٕ چیپٹر چھپٲے دِلہِ چھِ سنستھا بھگوان گوپی ناتھ فاؤنڈیشن آرگنائزیشن۔ تہٕ تِمو چھپٲو گاسپل آف بھگوان گوپی ناتھ۔ تہٕ یہِ چھِ میٲنۍ خۄش قسمتی کہِ تِمو نی میٲنۍ یِم زٕ ریسرچ ٹاپک زٕ، ایز زٕ چیپٹر نی تِمو اَمہِ کِتابہِ۔ تہٕ بیٚیہِ زٕ تہِ چھِ اَمی آیہِ، مگر تِمن چھِ ڈائریکشن ڈفرنٹ، مگر کانسیپٹ چھُ بیسک، کنواس کانسیپٹ یُس چھُ، سُہ چھُ سایکو سپرچُویلٹی۔ سُہ چھپوو ییٚتہِ بھگوان گوپی ناتھ آشرم والیو پننٮ۪ن دۄن کِتابن منٛز۔ تہٕ چوٗنٛکہِ انگریزس منٛز روٗدُس بہٕ، بیٚیہِ روٗدُس بہٕ، ییٚتہِ چھِ کینٛہہ انگریز میگزیٖن نیران، تِمن روٗدُس بہٕ کنٹربیوٗٹ کران۔ دینا ناتھ لٲدِم، ییٚمہِ کِنۍ مےٚ پنٕنۍ اکھ گُروٗ ٲسۍ، تِمن پٮ۪ٹھ لیوٗکھ مےٚ، تِہنٛزِ لایف پٮ۪ٹھ لیوٗکھ مےٚ، تِم دِتۍ مےٚ کینٛژن انگریزی یِمن جرنلن منٛز۔ تہٕ لہذا ہُپٲرۍ اوس مےٚ پولیٹیکل ساینس، بہٕ اوسُس پرناوان۔ اگرچہِ مےٚ اے جیٖز آفسس منٛز نوکری کٔر، بہٕ روٗدُس سایڈ باے سایڈ۔ اَتہِ اوس کیس سکوٗل کرن نگرٕ، تَتھ اوس پروفیسر وِشن چلاوان۔ تَتہِ ٲسۍ تِم شامَس پوسٹ گریجویٹ کلاس چلاوان، بہٕ اوسُس پولیٹیکل ساینس پوسٹ گریجویٹ چلاوان، پرناوان۔ تہٕ بہٕ روٗدُس سبجیکٹس سۭتۍ برابر۔ تہٕ پتہٕ ییٚمہِ ساتہٕ یوٚتَتھ وٲتۍ، یہِ اوس مےٚ أنٛدرٕ کانشنسس منٛز سبجیکٹ۔ تہٕ پتہٕ ییٚمہِ ساتہٕ زن پنڈت وشنوی صٲبس سۭتۍ بہٕ روٗدُس یِہُنٛد ایکٹیویٹیٖز وٕچھان۔ مےٚ وٕچھ یِم گۄڈٕ پٮ۪ٹھَے کٔشیٖرِ منٛزٕے یِہٕنٛز ایکٹیویٹیٖز۔ یِم ٲسۍ، یِہُنٛد اوس اکھ دیُت اکھ، یِم ٲسۍ 1947 پٮ۪ٹھٕ، یِم روٗدۍ پنجابس منٛز، 1949 پٮ۪ٹھ روٗدۍ یِم 1954 تام پنجابس منٛز۔ تِمن دۄہن چلے جیٚمہِ پرجا پرشد موٗمٮ۪نٛٹ، یۄس زن اینٹی شیخ عبداللہ ٲس، پرو انڈینایزیشن ٲس، پرو انٹیگریشن ٲس وِد ریسٹ آف انڈیا۔ تتھ موٗمٮ۪نٛٹس سۭتۍ یِم برابر۔ تتہِ روٗدۍ یِم، یِم گٔے اریسٹ تتھ پرجا پرشد موٗمٮ۪نٛٹ پٹھان کوٹسٕے منٛز۔ یِم نیٖکھ اتہِ تہٕ پتہٕ نیٖکھ یِم اتہِ پٮ۪ٹھ، نیٖکھ یِم پٹھان کوٹ پٮ۪ٹھ گٔے یِم گُرداس پوٗر جیل، تتہِ پٮ۪ٹھ نیٖکھ یِم امبالہ۔ بہٕ اوسُس یہِ سورُے، بہٕ اوسُس لۄکُٹ۔ تہٕ یِمو چھِ پتہٕ مےٚ جیلہٕ پٮ۪ٹھٕ چِٹھۍ لیٖچھمٕژ امبالہ جیلہٕ پٮ۪ٹھٕ۔ بہٕ اوسُس، یہِ اوس 53۔ مےٚ اوس پِتاجی تِمن دۄہن ہری پوٗر کانگڑا ٹیٖچر۔ مےٚ وٲژ تور چِٹھۍ، اَسہِ ٲس نہٕ توٚتام پتہٕے۔ بہٕ چھُس اَمہِ دۄہ، تِمو سوٗزمُت گرِ بازر، تَتہِ ووٚن نیٚبرٕ کَنٮ۪تھ پَران اخبار کُس تام، پنڈت امرناتھ وشنوی گوٚو گرفتار کیٛاہ۔ بہٕ چھُس گرِ وَنان، کیٛاہ یِم ژےٚ لیٖکھِتھ اخبار؟ پِتاجی درٛاے تِمو۔ اَمہِ پَتہٕ سوٗز یِمو امبالہ پٮ۪ٹھ مےٚ چِٹھۍ، تَتھ چھِ وَنان، مےٚ ہسا ٲس راے، بہٕ کَرٕ پٹھان کوٹ ستیاگرہ۔ اچھا۔ تہٕ بہٕ اَنَتھ سۭتۍ، ژٕ کَرَکھ مےٚ ٹیوٚک، تہٕ چون ٹیوٚک کٔرِتھ ہسا گژھِ، مگر بہٕ ہسا کوٚرمَس وَتی ایریسٹ۔ سۄ چِٹھۍ ٲس مےٚ واریاہَس کالَس موٗجوٗد۔ پَتہٕ ٲسۍ یِم اَتھ منٛز پَنٕنۍ اینسِسٹٲرٕس ہٲومٕژ کہِ سون وشنوی خاندان چھُ، سون بیک گراوُنٛڈ کیٛاہ چھُ، اَسہِ کوٗتاہ چھُ دھرمہٕ خٲطرٕ تہٕ اَسہِ کوٗتاہ چھُ اَکہِ دیش کہِ خٲطرٕ سوٗنٛچمُت۔ تہٕ یِہوٚے وٮ۪ژار سۭتۍ ہٮ۪تھ چھُس بہٕ تہِ برٛونٛہہ پَکان۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ وۄنۍ 90 پٮ۪ٹھٕ بہٕ چھُس وٕچھان، پَتہٕ چھُس نہٕ بہٕ یِہُنٛد رول وٕچھان as All State Kashmiri Pandit Conference Sanatan Dharma Yuva Sevak president, بلکہِ بہٕ چھُس وٕچھان کہِ تَمہِ وَرٲے تہِ چھِ یِم لوٗکَن منٛز آسان، لوٗکَن سۭتۍ پَکان۔ آز ما چھُ یوٚتَتھ گژھُن، یِم چھِ گژھان۔ تہٕ اَتھ منٛز یِم زَن باقٕے سانہِ آرگنایزیشن آسہِ، پَنُن کشمیٖر اوس، آل انڈیا کشمیٖری سماج چھُ، جموں کشمیٖر کُل، یِم کِتھ پٲٹھۍ ٲسۍ سٹرگل پَکناوان 90 پٮ۪ٹھ برٛونٛہہ۔ تہٕ 2012 منٛز ییٚمہِ ساتہٕ مےٚ اوس یِمن سۭتۍ مٔنٛزۍ مٔنٛزۍ کَتھ تہِ کران، یِمن اوسُس بہٕ کینٛہہ پرٛژھان، یِمو ٲس ڈایری لیٖچھمٕژ، سۄ تہِ رٔٹ مےٚ۔ مےٚ آو پَتہٕ خیال، 2012 منٛز گٔے یِم سۄرگہٕ واس۔ 2015-16 منٛز کوٚرُس بہٕ کینٛژو دوستو تہِ، مےٚ چھُ دِلہِ اکھ رایٹر اکھ، دوست اکھ، تٔمۍ چھِ کینٛہہ زٕ ترٛےٚ کِتابہٕ بَڑٕ جان لیچھمٕژ، Encyclopedia of Kashmiri Pandit and Culture and Heritage، C L کول۔ تِمن تہِ کوٚرُس بہٕ آمادٕ، دوٚپُکھ، نہ سا، وشنوی صٲبَس پٮ۪ٹھ اگر ژٕ ہٮ۪کَکھ لیٖکھِتھ۔ میٲنۍ گۄڈٕ ڈاکٹر لال شام، تِمن تہِ کوٚرُس بہٕ آمادٕ۔ تہٕ مےٚ آو خیال کہِ نہ سا، یِمن پٮ۪ٹھ گژھِ کینٛہہ لیکھُن۔ پَتہٕ ییٚمہِ ساتہٕ بہٕ یِمن پٮ۪ٹھ بیوٗٹھُس، یِہٕنٛز لایف بیوٗٹھُس بہٕ، تہٕ یِہُنٛد سٹرگل وٕچھ مےٚ، اَتھ دوران کیٛاہ کوٚر یِمو۔ تہٕ مےٚ نَنیو، بہٕ چھُس سَنان سَنان، مےٚ پٔرۍ پیپر، مےٚ پیوٚو اَتھ تہِ رِسٔرٕچ کَرُن۔ مےٚ پیٚیہِ، چوٗنٛکہِ یِم ٲسۍ نہٕ وۄنۍ پانہٕ، بہٕ گوٚوُس تِمن سۭتۍ ییٚتٮ۪ن یِمن سۭتۍ یِم کٲم ٲسۍ کران، تِمن منٛز ٲسۍ أڑۍ گُزریمٕتۍ، أڑۍ ٲسۍ، تِمن سۭتۍ کٔر مےٚ کَتھ باتھ تہٕ مےٚ بَڑے دِلچسپی۔ مےٚ دوٚپ، نہ سا، اور نہ صرف کہِ بہٕ کرٕ، مطلب، ویشنوٕچ بایوگرافی گٔے ٲسۍتھٕے، مگر مےٚ ہسا چھِ as a student of political science، بہٕ ہسا وٕچھِ کہِ یہِ ہسا کرٕ بہٕ کٔشیٖر تہٕ not only Kashmir, کہِ یہِ ہسا گٔژھ اکھ تمام کنٹری خٲطرٕ گٔژھ اکھ کِتاب بنٕنۍ، یتھ منٛز أسۍ وٕچھو کہِ سٲنۍ پُلٹِکل لیگیسی کیٛاہ چھِ، right since our freedom struggle روٗزمٕژ، ییٚتہِ زن اَسہِ کانگریس اوس لیڈ کران سٲنۍ فریڈم سٹرگل، تتہِ پٮ۪ٹھ آز تام کیٛاہ روٗز لیگیسی، تمیُک اثر کیٛاہ روٗد freedom struggle in the post independence era، تہٕ اتھ سۭتۍ کتٮ۪تھ آیہِ کٔشیٖرِ، کیٛاہ آو اور۔ پتہٕ وٕچھ مےٚ اتٮ۪تھ، ییٚمہِ ساتہٕ بہٕ سۄنیوس، تہٕ آز کل تہِ چھُ اکھ نیریٹِو اکھ گوٚمُت کینٛہہ، نہ سا، تَتہِ نَے اَسہِ بوٗزُے نہٕ، تَتہِ نَے اوس نہٕ، تَتہِ کیٛازِ آیہِ نہٕ یہِ کَتھ؟ نہ، واریاہ کَتھ آیہِ۔ بلکہِ ییٚتہِ کوٚر گۄڈٕنیتھٕے جیٚمِکیو کوٚر بَڑٕ مدد ییٚلہِ أسۍ اورٕ آے، أسۍ ہٮ۪کو نہٕ مٔشرٲوِتھ۔ تہٕ تَتھ منٛز یُس RSSُک رول روٗد، اکھِل بھارتی ودیارتھی پرشدُک رول روٗد، یَتھ زَن سٲنۍ نوجوان تہِ تَمہِ ساتہٕ، ڈاکٹر اگنی شیکھر، بیٚیہِ تہِ واریاہ، یِم زَن یِم روٗدۍ اَتھ سۭتۍ، یِم زَن چھُ ڈاکٹر اجے ژرٛنٛگو، اشونی ژرٛنٛگو، چھُ، مطلب، یِم زَن وٕنکیٚس دِلہِ تہِ چھِ سٲنۍ، یِم چھِ سٲری، یِمو زَن اَمہِ ساتہٕ ABVPیَس تھرٛوٗ کٲم کٔر۔ سٲرسٕے اِنڈیاہَس منٛز گٔے اَکھ موٗمٮ۪نٛٹ کھڑا۔ تِم ہیٚکن، تِمو دوٚپ، أسۍ ہسا تَرو تہِ، پَتہٕ أنِکھ تِم ہوٚتہِ پٮ۪ٹھٕ واپس، تِمن دیُتُکھ نہٕ تَتھ۔ أنِتھ، أنِکھ تَتہِ۔ تہٕ یُس زَن تِہُنٛد رول روٗد، تہٕ یُس زَن پَتہٕ ییٚتہِ اَکھ سہیوگ روٗد، ییٚتہِ بَنے اَکھ ساہتیہ سمیتی۔ تَتھ اوس پٮ۪ٹھٕ پریزیڈنٹ وید وشنو دت، یُس زَن BJP member parliament اوس، مگر سۭتۍ اوس پٮ۪ٹھٕ امرناتھ ویشنوی، سۭتۍ اوس پٮ۪ٹھٕ ہیرا لال چدھا۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ ییٚتہِ وٕنہِ گورنمنٹٕے اوس مانان کہِ رجسٹر کَرُن ایز، نہ سا اَسہِ دِیِو سا رجسٹریشن۔ ویشنوی صٲبَن کُج پَنٕنۍ organisation, All State Kashmiri Pandit Organisation۔ یِم گٔے، یِمو دوٚپ، أسۍ ہسا کَرو ٹریفکٕے بنٛد اَتہِ ہسا کہِ کٔدلَس پٮ۪ٹھ، تَوی برٛجَس پٮ۪ٹھ۔ تہِ کوٚرُکھ، دوٚپُکھ، اگر نہٕ تُہۍ کھوٗلِو، أسۍ ہسا کھولو پانَے۔ یِم گٔے گیٖتا بھون۔ گیٖتا بھون دیُت ییٚتہِ کیو لوٗکو، دوٚپُکھ، أسۍ ہسا چھِو تۄہہِ دِوان، آپ بیٹھیے، آپ رہیے۔ تیٖژ روٗز پانہٕ ؤنۍ اَکھ سۄ کوآرڈِنیشن روٗز۔ تہٕ تَتٮ۪تھ کوٚر یِمو، ہیوٚت یِمو ناو کَرٕنۍ درٕج، یِم زَن یِہِنٛدۍ سٲتھی ٲسۍ، یِمَن اوس اَکھ ڈی پی کول اوس یِہُنٛد سٲتھی، یِمَن اوس چوٗنی لال اَکھ ایٚکٹِو کارکُن اوس، یِمو زَن ییٚتہِ پَتہٕ یہِ کٲم کٔر، یِمَن اوس پُشکر ناتھ کرنل اوس، یِمَن اوس ہدے ناتھ، یِمَن واریاہ چیٖز ٲسۍ یِم، یِمو زَن یہِ کٲم کٔر کہِ ییٚتہِ کوٚرُکھ کھڑا اَکھ ڈھانچہٕ۔ تہٕ پَتہٕ کِتھ پٲٹھۍ پٔکۍ یِم برونٛہہ؟ مےٚ وُچھ کہِ اَتٮ۪تھ آو مےٚ خیال، مطلب، بہٕ کَرٕ نا کنیکٹ یُس وٕنکیٚنٕچ سٹرگل چھِ، in the post exodus، pre exodus کیٛاہ اوس؟ تَتہِ ییٚمہِ ساتہٕ بہٕ وٕچھان چھُس، تَتہِ ییٚلہِ بہٕ وٕچھان چھُس، بہٕ چھُس دَپان، اَسہِ سانیو بَٹہٕ لیڈرو چھِ واریاہ کٲم کٔرمٕژ۔ 72 منٛز چھُ ٹی این در، ترلوکی ناتھ جی در، یِم ٲسۍ BJP یِکۍ پریزیڈنٹ کشمیر برانچس۔ یِم چھِ 72 اینڈنگ، 72 چھِ یِمو پریس کانفرنس دِتمٕتۍ کہِ بابا، ییٚتہِ ہسا چھُ اکھ تیُتھ اکھ وٮ۪ژار وۄپدان، تہٕ سُہ ہسا چھُ، تَمہِ ساتہٕ تَتھ سۭتۍ چھُ وۄپزاو گژھان، سُہ ہسا چھُ بڑان، تہٕ یہِ ہسا چھِ سٮ۪ٹھاہ پاسِبِلٹی کہِ یہِ گوٚژھ نہٕ سٮ۪ٹھاہ ہارم، یہِ گوٚژھ نہٕ سٮ۪ٹھاہ نۄقصان دہ گژھُن۔ أمۍ کوٚر یَپٲرۍ پریس کانفرنس، یَپٲرۍ نیوٗکھ اریسٹ۔ یہِ چھُ 72ٕچ دٔلیٖل۔ تٔمۍ کر ووٚن، کر برونٛہہ ووٚن؟ پتہٕ چھُ تَمہِ ساتہٕ اوس بھارتی جن سنگھ، تَمیُک پریزیڈنٹ اوس بدران مدھوک، تٔمۍ کوٚر انٹروین تہٕ یہِ آو کڑنہٕ۔ 73 منٛز چھُ پنڈت امرناتھ ویشنوی گژھان اندرا گاندھی سمکھان۔ تَمہِ ساتہٕ اوس سُہ پرائم منسٹر، کیازِ اَتہِ اوس سُہ واریاہَن جایَن ریلجس پلیسَن پٮ۪ٹھ اوس اٹیک سپدیومُت۔ خاص کر چھژٕ بلے اوس بھوکھات کشور بھیرو اکھ مندر، ییٚمیُک ذِکر راج ترنگی منٛز تہِ چھُ کرنہٕ آمُت۔ تَمہِ وقتہٕ اوس پنڈت امرناتھ ویشنوی اَمہِ ٹرسٹُک پریزیڈنٹ۔ اَتہِ اوس ہون چلان، اپریل رٮ۪تھ اوس 73 منٛز۔ اَتہِ آیہِ ژۄپٲرۍ کَنہِ، ہونٕے گوٚو بنٛد۔ اَتہِ گٔے زخمی، ویشنو صٲب تہِ گوٚو زخمی۔ اَتہِ گٔے زخمی بیٚیہِ تہِ باقٕے واریاہ، تہٕ زٕ نفر موٗدۍ تہِ پَتہٕ۔ تہٕ اَتہِ گوٚو تَمی ساتہٕ یہِ بنٛدر بنٛد، اَتھ لوٚگ کُن۔ اَمی پَتہٕ دوریو ڈیلیگیشن ہٮ۪تھ ویشنوی صٲب شریمتی اندرا گاندھی۔ دوٚپنَس، بہٕ چھُسے نہٕ اَکہِ مندرٕچ کَتھ کَران، بہٕ چھُسے اوور آل کَتھ وَنان کہِ حالات چھِنہٕ ٹھیٖک۔ تہٕ بہٕ چھُس دَپان کہِ بٕتھِ ما گژھِ کینٛہہ۔ تہٕ تٔمۍ دیُت تورٕ جواب، کیٛاہ دیُتُن، سُہ چھُ کِتابہِ منٛز۔ تَوَے چھُس بہٕ دَپان کہِ یہِ کِتاب گٔژھ سٲنۍ ینگ جنریشن پَرٕنۍ کہِ تَمہِ وقتہٕ ییٚمہِ ساتہٕ 73 منٛز گوٚو ویشنوی صٲب یہِ ڈینجر، یہِ کَتھ وَننہٕ خٲطرٕ کہِ حالات چھِ خراب گژھان واجٮ۪ن، تہٕ شریمتی اندرا گاندھی کیٛاہ دیُت جواب۔ پتہٕ آو سۭتی 75 آیہِ ایمرجنسی، تَتھ منٛز گوٚو یِم بیٚیہِ جیل، کیٛازِ سُہ اوس جے پرکاش موٗمٮ۪نٛٹَس سۭتۍ ٲسۍ یِم پَکان۔ مگر تَمہِ پَتہٕ، تَمہِ برونٛہہ 65سٕے، 67سٕے منٛز ییٚمہِ ساتہٕ بَٹہٕ ایجِٹیشن چلے، سُہ تہِ اوس روٗٹ کاز، تَتہِ پٮ۪ٹھ تہِ اوس شک گژھان کہِ کیٛاہ تام چھُ سپدان، چوٗنٛکہِ تَمہِ وقتہٕ اوس یُس زَن ایکشن کمیٹی بنے، تَتھ اوس ٹِکہٕ لال ٹیپیڈور برونٛہہ برونٛہہ، ویشنوی صٲب برونٛہہ برونٛہہ، ویشنوی صٲب اوس تَمیُک، یُس زَن سۄ ایکشن کمیٹی بنے، تَمیُک ہیڈ۔ تہٕ سۄ کِتھ پٲٹھۍ پَکنٲو یِمو موٗمٮ۪نٛٹ، تَمیُک ستیاگرہ کِتھ پٲٹھۍ چلیو پَتہٕ دِلہِ تہِ۔ تہٕ تَمہِ پَتہٕ آیہِ کینٛہہ کٔمِشن، گجیندر گڑکر کٔمِشن، کوہلی کٔمِشن، دیال کٔمِشن۔ تِہُنٛد ذِکِر چھُنہٕ کُنی تہِ، تِہُنٛد ذِکِر چھُ اَتھ کِتابہِ منٛز۔ تہٕ تَمہِ پَتہٕ ییٚمہِ ساتہٕ زَن یہِ 67 سۭتۍ پَتہٕ گوٚو 68 منٛز، یہِ گوٚو لداخ، یہِ سوٗزُکھ ٹرانسفر کٔرِتھ۔ تَتہِ ٲس لداخ کٮ۪ن بۄٹَن، یِمَن، یِم زَن تَتِکۍ یِم چھِ سٲنۍ لداخی بودھز، تِمَن ٲس تقریٖباً تیُتھُے حالا گوٚمُت۔ تِم تہِ ٲسۍ ڈوسایِل پٲٹھۍ روزان۔ مگر تَتہِ تِم اُجاگر کَرٕنۍ، یُس زَن آز أسۍ وٕچھان چھِ لداخَس منٛز یوٗنین ٹیریٹری، یہِ چھُ تَمہِ وقتہٕ 68، 69 منٛز اَمیُک بیول وَونہٕ آمُت۔ ویشنو صٲب اوس تَتہِ ایز ٹیٖچر گوٚمُت، مگر تٔمۍ کٔر تَتہِ تہِ کٲم۔ یُس زَن یہِ کنٹربیوٗشن چھُ، تہٕ تَمہِ پَتہٕ کٔشیٖرِ ہٕنٛز خیال، کہِ جموں کشمیٖرُک خیال تھٲوِتھ، پَتہٕ ییٚمہِ ساتہٕ زَن 60 ووت، ایمرجنسی گٔے ختم، پَتہٕ آیہِ اندرا گاندھی جی بیٚیہِ ایز پرٛایم منسٹر۔ تَمہِ پَتہٕ چھِ بیٚیہِ ڈیلیگیشن گژھان، ٹِکہٕ لال جی تہٕ ویشنو صٲب چھِ بیٚیہِ ڈیلیگیشن ہٮ۪تھ گژھان اوٗرۍ دِلہِ۔ تِم چھِ سَمکھان، کوٗشِش کران شریمتی اندرا گاندھی سَمکھو، اَمہِ ساتہٕ چھَنہٕ سۄ سَمکھان۔ پَتہٕ چوٗنٛکہِ تَمہِ ساتہٕ اوس سنجے گاندھی بَڑٕ پاورفُل نیتا یِوان ماننہٕ یوٗتھ کانگریس۔ یِم چھِ تَتہِ کوٗشِش کران، اَسہِ گوٚژھ نہٕ أکِس گھنٹَس چھِ یِم تٔمِس سۭتۍ کَتھ باتھ کران۔ سٲرٕے چھِ یِم تٔمِس ہِسٹری وَنان۔ یہِ چھُ میانہِ وَننُک مطلب کہِ یہِ چھُنہٕ کہِ سٲنۍ یِم زَن لیٖڈٲرٕس ٲسۍ، تِم ٲسۍ ژھۄپہٕ کٔرمٕتۍ، تِم ٲسۍ ژینان۔ سۄ ژینوُن ٲسۍ تِم برونٛہہ پَکناوان۔ تہٕ أنٛدرٕ ٲسۍ بَڑٕ دُکھی آسان، أنٛدرٕ ٲسۍ غم آسان تِمَن، أسۍ وٕچھو ییٚتہِ چھا سورُے ٹھیٖک، یہِ چھِ أسۍ تہِ واتان۔ پَتہٕ ییٚمہِ ساتہٕ تِمو أمِس سنجے گاندھی سۭتۍ کَتھ کٔر، تٔمۍ دیُت اَکُے جواب دوٚپُن، دوٚپُن، کشمیر تو ٹھیک کرنا پڑے گا۔ مگر بہٕ ہسا چھُسو تۄہہِ وَنان، بہٕ چھُس وٕنکیٚس سنگٹھن مضبوٗط بَناوان۔ تہٕ یُس مےٚ آفٹر 1 ایئر ییٚتھۍ ڈیٹَس پٮ۪ٹھ، بہٕ ہسا کَرٕ، میں کچھ کر کے رکھوں گا اور آپ سے بات کروں۔ سُہ اوس پَتہٕ 81 منٛز یِمَن بیٚیہِ گژھُن، تٔتھۍ منٛز گوٚو تٔمِس پَتہٕ ایئر کرٛیش، سُہ دۄہٕے آو نہٕ پَتہٕ تٔمۍ سۭتۍ۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ زَن 86 سَپُد، اَمہِ ساتہٕ اوس آریا سماجُک بٲنی رام گوپال شالوالی۔ اکھ ڈیلیگیشن گٔے ییٚتہِ سَپٕز جیٚمِس منٛز واریاہ بَٹو، اننت ناگ ڈسٹرکٹس منٛز سوپور تہِ گٔے یِم تماشہِ، واریاہ گٔے یِم تماشہِ، گٔے زَن واریاہ آیہِ مارنہٕ، واریاہ جایہِ گٔے خراب، افراتفری گٔے واریاہ۔ تہٕ تَتھ منٛز تہِ یُس پُلٹِکل کیٛاہ اوس، مینیوَرِنگ کیٛاہ ٲس، سۄ چھِ اَتھ کِتابہِ منٛز آمٕژ۔ تہٕ پَتہٕ یُس زَن سوشل آسپیکٹس منٛز کِتھ پٲٹھۍ اوس، کیٛاہ سَپُد، کِتھ پٲٹھۍ آیہِ گاو مارنہٕ 86 منٛز تَتہِ اننت ناگَس منٛز، کیٛاہ کیٛاہ تماشہٕ سَپُد۔ تہٕ پَتہٕ چھِ ڈیلیگیشن گژھان بیٚیہِ، اَمہِ ساتہٕ چھُ آسان راجیو جی پرٛدھان منتری صٲب۔ یہِ چھُ لیٖڈ کران یہِ ڈیلیگیشن پنڈت امرناتھ ویشنوی۔ اَتھ سۭتۍ چھُ آسان آریا سماجُک بٲنی رام گوپال شالوالی۔ یِمے کَتھ چھِ مینشن آمژٕ کرنہٕ کہِ کۭژاہ سٹرگل چھِ روٗزمٕژ پرٛیار 90 برونٛہہ، کۭژاہ سٹرگل چھِ ٲسمٕژ، کیٛازِ وایِس چھِ روٗزمٕژ ہمیشہِ۔ ہمیشہِ کہِ سٲنۍ لیٖڈر ٲس کانشس کہِ کیٛاہ چھُ سپدان۔ تہٕ تَمہِ پَتہٕ آیہِ تَتہِ کیٛاہ دیُت راجیو جِیَن جواب، سُہ چھُنہٕ بوزُن لایق، پَتہٕ گوٚو سُہ سٮ۪ٹھاہ پریشان، یِم آیہِ تہٕ پَتہٕ دِژ تٔمۍ پریس کانفرنس اکھ، یَتھ منٛز تٔمۍ ووٚن کہِ بہٕ کوٗتاہ سا نِراش سپدیوس، کیٛازِ مےٚ ہسا چھُ باسان حالات چھِنہٕ جان تہٕ اورٕ کیٛاہ ہاوٕ بہٕ جان۔ وۄنۍ ترٛٲیِو تُہۍ باقٕے، سٲنۍ گورنر اوس جگموہن، تٔمِس چھِ کِتاب لیٖچھمٕژ۔ بہٕ چھُس وَنان سانیو نفرو کیٛاہ کٔر، سانیو لیٖڈرو کۭژاہ چِنتا ٲس تِمن۔ تہٕ پَتہٕ یُس زَن 90 پَتہٕ گوٚو تہٕ تَتھ منٛز اکھ سۄ سٹرگل پَکناوٕنۍ برونٛہہ سارنٕے آرگنایزیشنز پننہِ پننہِ طریٖقہٕ، چاہے سُہ پَنُن کشمیٖر اوس، چاہے سُہ آل انڈیا کشمیٖری سماج اوس، یِم سارے کَتھٕ چھِ مےٚ، یہِ چھِ اکھ ہسٹری اکھ کریٹ مےٚ کٔرمٕژ۔ یُس زَن تۄہہِ دوٚپوُ کہِ انٹرسٹ کیٛاہ گوٚو، چوٗنٛکہِ بہٕ اوسُس پولیٹیکل ساینس سٹوڈنٹ روٗدمُتٕے، بہٕ اوسُس پرناوان تہِ، مےٚ ٲس دلچسپی تہِ، کیٛازِ بہٕ اوسُس أمۍ سٕنٛزن ایکٹیویٹیٖزن وٕچھان آسان، بہٕ اوسُس وٕچھان کہِ أمِس چھُ نفر یِوان گرٕ، أمِس چھُ آسان تھالہٕ اَتھ بَتَس منٛز، اَسہِ مہراج چھُ اَدٕ ووٚتھ سُہ بَتہٕ روزان أتی تہٕ وۄتھان تہٕ گژھان لوٗکَن سۭتۍ۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ زَن یہِ تَتہِ بَنے اَکھ steering committee, World Global Kashmiri Pandit Steering Committee بَنے اِنگلینڈَس منٛز۔ تَتہِ سَپدِ، تَتہِ اوس ڈاکٹر سون، کیٛاہ چھُ أمِس ناو، یِمَن زَن بدقسمتی سَپٕز کہِ تِم گٔے اوترَے فوت، کَمٕے کال گوٚو یِمَن، ڈاکٹر صٲبَس سٲنِس، لیکھان تہِ ٲسۍ تِم۔ آر ایل چودھری۔ چودھری صٲب۔ چودھری صٲب ٲسۍ۔ تہٕ تِم تہِ ٲسۍ تَتہِ۔ پَتہٕ تَتہِ کیٛاہ دِژ پریس کانفرنس یِمو، تہٕ سُہ اوس ورلڈ۔ کیرل چودھری تہِ۔ تہٕ تَتہِ کیٛاہ گوٚو، تَتہِ ٲسۍ یِم سٲری گٔمٕتۍ، تَتہِ بَنیو یہِ chairman of that standing committee Vaishno صٲب۔ تہٕ پَتہٕ دیُت تِمو اَکھ پریس کانفرنس، سۄ چھِ ہِسٹورِکل۔ مطلب، یِم سارے کَتھٕ چھِ کِتابہِ منٛز، سۄ سٹرگل، پَتہٕ بَچَن ہُنٛد ایڈمِشن کیٛاہ سَپُد، تَمہِ کیٛاہ سَپُد۔ تہٕ یہِ سٲرٕے سٹرگل چھِ اَتھ کِتابہِ منٛز آمٕژ، یَتھ زَن کرٛانِکلز آف کشمیٖر چھُ۔ کرٛانِکلز آف کشمیٖرَس مُتعلِق ووٚنوٕ تۄہہِ سٮ۪ٹھاہ اَسہِ، تۄہہِ سۭتۍ کَتھ باتھ کَرنَس آو، باسیو زِ أسۍ چھِ پرٛانہِ زمانہٕ پٮ۪ٹھٕ نٔوِس زمانَس منٛز تہِ آمٕتۍ۔ تہٕ یہِ کۭژاہ ہیپنِنٛگٕز گٔے، تیٖژاہ واریاہَن لُکَن چھَنہٕ اَتھ مُتعلِق پَتہ تہِ۔ تۄہہِ دِژوٕ اَسہِ سٮ۪ٹھاہ جانکٲری، سٮ۪ٹھاہ جان جان زانکٲری۔ بیٚیہِ کرٛانِکلز آف کشمیٖر چھُ مےٚ باسان پَزِ سارنٕے شُرٮ۪ن پَرٕنۍ، اَکہِ لَٹہِ ضروٗری پَرٕنۍ، کیٛازِکہِ یہِ چھُ سٮ۪ٹھاہ ضروٗری۔ تہٕ بہٕ وَنہٕ پنٛنٮ۪ن درشکَن کہِ تۄہہِ تہِ وٕچھوٕ، تۄہہِ بوٗزوٕ یِہٕنٛز لِٹریری پٮ۪ٹھٕ آرٹ فیٖلڈَس تانٮ۪تھ کِتھ کٔنۍ چھُ یِمو سفر پَنُن طے کوٚرمُت، کیٛاہ کیٛاہ چھُ یِمو پنٛنہِ لایفہِ منٛز کوٚرمُت، یُس زَن نہٕ لوٗکَن پَتہ چھِ آسان۔ تَوَے چھِ أسۍ یہِ رایٹ کانورسیشن تھاوان، ییٚمہِ سۭتۍ زَن تۄہہِ پَتہ لَگِوٕ کہِ کُس کیٛاہ چھُ، کٔمۍ کیٛاہ کیٛاہ کٲم چھِ کٔرمٕژ۔ تہٕ یِہٕنٛز یۄس دی کرٛانِکل آف کشمیٖر چھِ، یہِ پَزِ سارنٕے پیرنٹَن وَنُن پنٛنٮ۪ن شُرٮ۪ن تہِ پَرٕنۍ تہٕ پَرٕنۍ تہِ تہٕ پَنٕنۍ زانکٲری اَتھ مُتعلِق نِنۍ۔ سٮ۪ٹھاہ شُکریہ مہراج تُہُنٛد، تُہۍ ٲیِو سٲنِس سٹوڈیوَس منٛز آز پَنٕنۍ۔ بھارتی جی، تُہُنٛد تہِ شُکریہ کہِ بہٕ بُلووُس تۄہہِ یور۔ شُکریہ۔ نمسکار۔ نمسکار۔